بسم اللہ الرحمن الرحیم۔ آز چھِ 20 ستمبر، آز چھِ 2 صفر، آز چھِ آتھوار تہِ۔ سون کلاس چھُ ٲٹھمہِ ہُنٛد، سٲنۍ کِتاب چھِ کٲشُر۔ سون مضموٗن چھُ آز کٔشیٖرِ ہٕنٛز پرٛانہِ عمارژٕ چھُ اَتھ سبقَس ناو۔ اَتھ منٛز چھُ اَکھ ٹاپِک اَکھ أتھی منٛز، تَتھ چھُ ناو مارتنٛڈ۔ مارتنٛڈ چھُ اَکھ مَندرُک ناو۔ یہِ چھُ اِسلام آباد کِس علاقَس منٛز، پہلگام کُن ییٚلہِ گژھان چھِ، تٔتی تعمیٖر گوٚمُت پرٛٲنِس زمانَس منٛز۔ آز چھِنہٕ اَمِچ اَصلی شکل موجوٗد کینٛہہ۔ أتھۍ مارتنٛڈ مَندرَس مُتعلِق چھِ تٲریٖخ دانو واریاہ اَصٕل اَصٕل کَتھٕ لیٚچھمَژ۔ کر آو یہِ بَناونہٕ، کیُتھ اوس یہِ شوٗبوُن تہٕ لوٗبوُن، کوتاہ تھزر بجر زیچھر کھجر اوس اَتھ، آز کَتھ حالتَس منٛز چھُ یہِ موجوٗد، تی چھُ اَتھ منٛز لیٚکھِتھ۔ تُہۍ کھوٗلۍتو پَنٕنۍ کِتاب، پیج نمبر 97س پٮ۪ٹھ گٔژھۍتو تُہۍ، 97س پٮ۪ٹھ۔ أتی چھِ لیٚکھِتھ مارتنٛڈ۔ أسۍ پَرو یہِ، پَرنَس سۭتۍ سۭتۍ یی اَسہِ سَمٕجھ تہِ کیٛاہ چھِ وَنان۔ سرینگرٕ پٮ۪ٹھ اَلہٕ پَلہٕ 40 میٖل دوٗر اننت ناگ، اِسلام آباد پٮ۪ٹھ پہلگام گژھن واجنہِ وَتہِ دُپاسے چھُ اکھ مشہوٗر سراے، یَتھ مٹن تہٕ عُرفِ عامَس منٛز بھون تہٕ مژٕ بھون چھِ وَنان۔ کیٛاہ چھِ اَتھ وَنان؟ مٹن تہِ چھِ اَتھ ناو، بھون تہِ چھِ اَتھ وَنان تہٕ مژٕ بھون تہِ چھِ اَتھ وَنان۔ دَپان آز برٛونٛہہ 1200 ؤری، یعنی واریاہ ٹایم چھُ گوٚمُت اَتھ، اوس للتا دت کٔشیٖرِ ہُنٛد راز۔ کٔشیٖرِ ہُنٛد راز۔ کٔشیٖرِ چھُ واریاہ لوٗکو پٮ۪ٹھ، واریاہو لوٗکو راج کوٚرمُت۔ 1200 ؤری برٛونٛہہ چھُ اوسمُت ییٚتہِ للتا دت۔ أمۍ کرنوو مٹن وُڈرِ پٮ۪ٹھ اکھ سوٗریا مندر تعمیٖر۔ أتھۍ مٹن چہِ وُڈرِ پٮ۪ٹھ، یعنی تھزرس پٮ۪ٹھ، کوٚر أمۍ یہِ مندر تعمیٖر۔ اما پوٚز مورخ حسن شاہ کھویہِ ہٲمۍ چھُ لیکھان زِ مٹن وُڈرِ پٮ۪ٹھ سوٗریہ مندر، یتھ مارتنڈ ونان چھِ، اوس پانڈو راز رام دیون تعمیٖر کرنوومُت۔ گوٚو، پانڈو راز تہِ چھِ کتھ تام دورس منٛز اوسمُت، یس رام دیون ناو اوس، تٔمۍ چھُ یہِ تعمیٖر کوٚرمُت۔ پرٛانہِ مندرٕ کِس کٕنِس پٮ۪ٹھ کوٚر للتا دتن نَوِ سرٕ مندر تعمیٖر۔ گوٚو، للتا دتن نہِ برٛونٛہہ تہِ چھُ اوسمُت اَتہِ مندر تعمیٖر، پتہٕ کوٚر نَوِ سرٕ پتہٕ أمۍ۔ وُڈرِ پٮ۪ٹھ چھُ اکھ خۄش یِوُن نظارٕ وٕچھن وٲلِس وَلنَس آنان۔ یِم وٕچھن وٲلۍ اور تَمہِ وقتہٕ گژھان ٲسۍ سٲلٲنۍ، تِم ٲسۍ بَڑٕ خۄش گژھان۔ گۄڈٕ کۄہ، پتہٕ دانہٕ کھہن ہُنٛد سبزار تہٕ لیٚدرِ دٔریاو کہِ دوٚیمہِ بٹھِ پٮ۪ٹھ کھسوُن مٲدان، یعنی یِم چیٖز چھِ اَتھ دٔچھِنۍ کھووٕرۍ۔ کۄہ چھُس، دانہِ کھاہ چھُس، دٔریاو چھُ، مٲدان چھُ، یُس ہیوٚر ہیوٚرُے کۄہن کُن لمان چھُ۔ وُنہِ چھُ مندرس أنٛدۍ أنٛدۍ لوٗبہٕ وُن باغ بناونہٕ آمُت۔ آز چھِ أنٛدۍ أنٛدۍ باغ تہِ اَتہِ۔ باغس چھِ سبزار تہٕ پوشہِ سۭتۍ مٲرۍ موٚنٛد پٲراو کرنہٕ آمُت۔ اَتہِ نہ چھُ شور تہٕ شر تہٕ نہ کرٛٮ۪کہٕ ناد۔ اِنسان چھُ اَتہِ سکوٗن تہٕ سرور محسوٗس کران۔ یَتھ جایہِ خوٗبصوٗرتی چھِ، تَتہِ چھِ اِنسانَس قُدرتی دِل لگان۔ یہِ چھُ اِنسان سُنٛد فطرت، اِنسان چھُ خوٗبصوٗرتی پسنٛد کران۔ تَوَے چھُ اللہ تعالیٰ ہن یُس جنت بنوومُت چھُ، سُہ چھُ تِم واریاہ خوٗبصوٗرت بنوومُت۔ تہِ ہیٚکہِ نہٕ سٲنۍ عقل سوٗنٛچِتھ کینٛہہ، نہ ہیٚکہِ کانٛہہ اِنسان سوٗنٛچِتھ۔ کیٛازِ؟ اِنسان سُنٛد فطرتَے چھِ خوٗبصوٗرتی کُن پَکان۔ أسۍ چھِ ییٚتہِ بَناوان پارکہٕ، پوشہٕ چَمَن، باغ۔ اللہ تعالیٰ ہَن کٕم باغ آسَن بَنٲومٕتۍ جنتَس منٛز؟ گوٚو، اِنسان سٕنٛز فطرت سۭتۍ چھِ اللہ تعالیٰ سُنٛد تہِ کٲریٖگٔری۔ تہٕ وۄنۍ کوکُن لَمہِ اِنسان؟ جہنمَس کُن لَمہِ کِنہٕ جنتَس کُن؟ گوٚو، جنتَسٕے کُن لَمہِ اِنسان فطرتَن تہِ۔ اچھا، مندر چھُ آز وٲران۔ دَپان، آز چھِنہٕ یہِ تَتھ حالتَس منٛز مندر کینٛہہ، یَتھ حالتَس منٛز یہِ برٛونٛہہ اوس۔ مندرٕچ پٔرنہِ ہُنٛد کھجر چھُ 140 فُٹ۔ تہٕ زیچھر 220 فُٹ۔ آوا سمجھ؟ کھجر چھُس 140 تہٕ زیچھر چھُس 220 فُٹ اوسمُت۔ آز چھُنہٕ کینٛہہ، یہِ چھُ اوسمُت۔ مندرس ٲسۍ کنہِ تھمبو پٮ۪ٹھ کٔنۍ محراب کھٲلِتھ۔ تھمبن پٮ۪ٹھ ٲسۍ محراب کنہِ ہٕنٛدۍ۔ مندرس چھِ 84 کنہِ تھمب ٲسمٕتۍ۔ اکھ اکھ تھمب اوس 17.5 فُٹ زیوٗٹھ۔ پرٛٲنۍ تہِ یُس تہِ تعمیٖر وٕچھِو، چاہے مسجد چھےٚ یا مندر چھِ، یِمن آمٕتۍ کم سے کم 600، 700، 800 ؤری وقت گوٚمُت چھُ، تِم ییٚلہِ تُہۍ آز تہِ وٕچھِو، واریاہن جاین وٕچھ اَسہِ نیٚبرٕ، اَسہِ وٕچھ مسجد، تِمن مسجدن وٕچھ اَسہِ یِتھٲے پٲٹھۍ کنٮ۪ن ہٕنٛدۍ تھمب، کنٮ۪ن ہٕنٛدۍ محراب، کنٮ۪ن ہُنٛد تالو، وٕنکیٚنَس تہِ وٕچھ اَسہِ تِم۔ یہِ ٲس پرٛٲنۍ تعمیٖر، آز ہیٚکہِ نہٕ سُہ تعمیٖر کٕہٕنۍ تہِ کٔرِتھ۔ بٔڑِس مندرس أنٛدۍ أنٛدۍ ٲسۍ یِمن تھمبن پٮ۪ٹھ محراب کھٲلِتھ واریاہ لۄکٕٹۍ مندر بناونہٕ آمٕتۍ۔ یعنی یِم چھِ پتہٕ لۄکٕٹۍ لۄکٕٹۍ مندر تہِ یِمن بڑٮ۪ن سۭتۍ بناوان، یِمو منٛز وُنہِ جنوٗب طرفہٕ اکھ مندر موجوٗد چھُ۔ تھمبن پٮ۪ٹھ ٲسۍ پۄتٕلۍ کھٔنِتھ۔ اصل مارتھنڈ مندرُک شیر اوس 60 فُٹ تہٕ ہنٛگہٕ 35 فُٹ۔ تھزر اوس 70 فُٹ۔ یعنی یہِ چھِ کھجرس تہٕ زیچھرس شیر تہٕ ہنٛگ ونان۔ امیُک بام اوس گُمبد ہیوٗ، یتھ ترٛےٚ حصہٕ ٲسۍ۔ مارتھنڈ مندرٕکۍ پھُٹہٕ پھراٹھ کنہِ پل وٕچھِتھ چھِ حٲرتھ یِوان زِ بجن بجن شِلن کِتھ کٔنۍ چھُ واٹھ آمُت دِنہٕ۔ یعنی شِل گٔے یِمے کنہِ پل۔ یِم شِل کِمو قداوار، زوراوار تہٕ وۄستہٕ کار اِنسانو چھِ اکھ أکِس پٮ۪ٹھ کھٲلِتھ سِپہٕ بیٚہنٲوِتھ مارتھنڈ مندرس۔ دَپان، یِم کٕم لُکھ ٲسۍ یِتھۍ قداوار، زوراوار، وۄستہٕ کار ٲسمٕتۍ، یِمو یِتھۍ کنہِ پل چھِ کھٲلِتھ تہٕ پتہٕ واٹھ دیُتمُت۔ مارتنڈ مندرس ہِش عمارت تعمیٖر کٔرمٕژ۔ پوٚز چھُ یہِ انجینئرنگ تہٕ وۄستٲدی ہُنٛد کمال۔ مارتنڈ مندرس چھِ عام لوٗکھ پانڈو لرِ تہِ ونان۔ عام لوٗکھ کیٛاہ چھِ ونان؟ پانڈو لرِ۔ تُہۍ چھِو یورٕ پلہالن کِنۍ، پٹن کِنۍ گٔمٕتۍ، تتہِ تہِ چھِ وٕنکیٚنس تِم پانڈو کنہِ پل موجوٗد سڑکہِ پٮ۪ٹھ۔ یِتھ پٲٹھۍ چھِ پٹن تہٕ ووٗنٛتۍ پورٕ کٮ۪ن مندرن تہِ عُرفِ عامس منٛز پانڈو لرِ ونان۔ پٹن آسیو تۄہہِ وٕچھمُتٕے، یا اتہِ مارتنڈٕکۍ یِم کنہِ پل موجوٗد، یِمن چھِ ونان وٕنکیٚنس تہِ لوٗکھ کیٛاہ؟ پانڈو لرِ۔ باقی پرو بیٚکہِ ساتہٕ۔